شاید کرِ نہٕ یتھ ویڈیوس شیئر کٕہٕنۍ۔ یِم چھِ تِم بچی یِمن ایوارڈ مِلیو دیٖن کِس بارس منٛز۔ 115 سٹوڈنٹ چھِ ییٚتٮ۪تھ، یتھ منٛز گرل چھِ 60، بوائے چھِ 25۔ ویڈیو کٔرزیو شیئر۔ یِمو چھُ نیٖٹ کوالیفاے کوٚرمُت کینٛہہ، یِمن اوس دیٖن کِس بارس منٛز ایگزام۔ چھُوا کانٛہہ یُس یتھ ویڈیوس لایک کرِ، شیئر کرِ، أکِس بیٚیِس تام واتنایہِ یہِ آواز؟ أسۍ چھِ وٕنکیٚس موٗجوٗد شوپین ڈسٹرکٹس اندر۔ باقٕے أسۍ کرو زاننٕچ کوٗشش، میسیج کیٛاہ آسہِ۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ وعلیکم السلام۔ بھائی، کیٛاہ چھُ تۄہہِ ناو؟ مےٚ حظ چھُ ناو مُنیٖب احمد گنایی۔ گۄڈٕ چھُ مُبارک تۄہہِ، سانہِ ٹیٖمہٕ تھرٛوٗ چھُ تۄہہِ مُبارک بٲدی أسۍ پیش کران۔ اللہ تعالیٰ۔ کہِ یہِ کتھ بارس منٛز یِم سرٹِفِکیٹ کیٛازِ مِلے تۄہہِ؟ یہِ حظ اوس اَسہِ ییٚتہِ دیٖن کِس بارس منٛز ایگزام اکھ۔ اَسہِ حظ اوس اَمہِ برونٛٹھ آمُت پوسٹر اکھ کرنہٕ، ییٚمہِ سۭتۍ حظ اَسہِ پتہ لٔج ییٚتہِ حظ چھُ ایگزام اکھ۔ تَمہِ پتہٕ حظ کٔر اَسہِ فارم فِل تہٕ اَمہِ پتہٕ حظ لوگ اَسہِ اَتھ مُتعلِق پرُن۔ یُتھُے حظ پوٚر، تَمہِ پتہٕ حظ گوٚو اَسہِ اِسلامٕچ نالیج حٲصِل تہٕ تَمہِ پتہٕ حظ دیُت اَسہِ ییٚتہِ ایگزام۔ کۭتیٛاہ خۄش چھِو تُہۍ اَتھ منٛز وۄنۍ؟ بہٕ حظ چھُس واریاہ زیادٕ خۄش، تِکیٛازِ مےٚ حظ ٲس محنت حظ ٲس واریاہ کٔرمٕژ، بیٚیہِ حظ لٔج ساروی کھۄتہٕ بوٚڑ حظ لٔج پتہ دیٖن کیٛاہ چھُ، اِسلام کیٛاہ چھُ، بہٕ حظ چھُس تَمہِ موٗجوٗب واریاہ زیادٕ خۄش۔ اَتھ منٛز لٔجا پتہ نِکہٕ کِس بارس منٛز، گُزلہٕ کِس بارس منٛز؟ اہن حظ، اَتھ منٛز حظ ٲسۍ یِم حظ اَسہِ موسٹ اِمپاٹنٹ ٹاپِکس چھِ آسان اَسہِ اِسلامَس منٛز، تِمن مُتعلِق حظ اوس واریاہ زیادٕ حظ لٔج تِمن مُتعلِق پَے۔ تہٕ بہٕ حظ چھُس دَپان سارنٕے، اگر ییٚمہِ ساتہٕ تہِ اَسہِ ایگزام آسہِ، اَسہِ حظ پَزِ یِتھٮ۪ن ایگزامَن منٛز پارٹِسِپیٹ کَرُن تہٕ دیٖنٕچ معلوٗمات حظ پَزِ اَسہِ۔ کَتہِ چھِو تُہۍ روزان حظ؟ بہٕ حظ روزان کرٛال چَک حظ۔ ناو کیٛاہ چھُو تۄہہِ؟ مےٚ حظ چھُ ناو مُنیٖب احمد گنایی حظ۔ مُنیٖب احمد گنایی۔ چلو، تۄہہِ چھُو فٔسٹ پوزِشن، ہاں؟ ہُتھ دُنیٲوی تعلیٖم کیٛاہ چھُو تُہۍ پَران؟ دُنیٲوی تعلیٖم حظ چھِ مۄکلومُت 12th کٔرِتھ تہٕ بہٕ حظ چھُس نیٖٹَس پرٛٮ۪پریشن کَران۔ چلو، ماشاء اللہ، اللہ تعالیٰ کٔرِنو کامیٲبی۔ آز یِمَس منٛز کَرو أسۍ، یِم سیکنڈ پوزِشن چھِ، یِمَن سۭتۍ تہِ کَرو کَتھ باتھ۔ یہِ چھِ سٲنۍ اَکھ سۄ بیٚنہِ، ییٚمۍ سیکنڈ پوزِشن دیٖن کِس بارس منٛز ایگزام اوس۔ شیئر کٔرزیو ویڈیو تاکہِ أکِس بیٚیِس تام گٔژھِ یہِ آواز واتٕنۍ۔ ہاں جی، السلام علیکم ورحمۃ اللہ۔ السلام علیکم۔ وعلیکم السلام۔ مُبارک بٲدی، ستھ ستھ مُبارک بٲدی چھِ أسۍ پیش کران تۄہہِ۔ کیٛاہ چھُ تُہُنٛد ناو حظ؟ مےٚ حظ چھُ ناو سہانی خالق، بہٕ چھَس روزان وَچھِ ہالہ امام صٲب۔ امام صٲبُن شُپین۔ سیکنڈ پوزِشن أنِو تُہۍ۔ کیٛاہ چھِ آز، آز چھِ خوشی تۄہہِ؟ آز اگر أسۍ کَتھ کَرو، رِدا پوشی تہِ چھِ اَکہِ حِساب گژھان تۄہہِ۔ کیٛاہ میسیج چھِ تُہٕنٛز؟ میٲنۍ میسیج حظ چھِ یِہوٚے کہِ دیٖنی تعلیٖم چھِ واریاہ ضروٗری أکِس اِنسانَس خٲطرٕ، خاص کر کہِ أکِس عورت خٲطرٕ۔ اَمہِ سۭتۍ چھِ نہ صرف أسۍ دُنیاہَس منٛز کامیاب گژھان، بلکہِ آخرتَس منٛز تہِ چھِ اَمہِ سۭتۍ أسۍ واریاہ کامیاب گژھان۔ کۭتیٛاہ خۄش چھِو تُہۍ وۄنۍ؟ واریاہ حظ۔ یِم کینٛہہ بیٚنہِ چھِ غلط کٲم کران، ڈرگس منٛز چھِ مُلوث، غلط کامٮ۪ن منٛز چھِ مُلوث، شامس شامس چھِ سوشل میڈیاہس پٮ۪ٹھ آسان تِم حرکت کران، ییٚمہِ سۭتۍ مول موج چھِ ناراض گژھان، تِمن خٲطرٕ کیٛاہ پیغام چھُ؟ تِمن خٲطرٕ چھُ یِہوٚے پیغام زِ اَمہِ نِش پَزِ اَسہِ واریاہ بَچُن، دیٖنَس خٲطرٕ زیادٕ، دیٖنَس منٛز شٲمِل گژھُن، ییٚتٮ۪ن تہِ ییٚمہِ قٕسمُک ایگزام آسہِ یا کینٛہہ آسہِ، تَتھ منٛز گژھِ شرکت کَرُن، تاکہِ أسۍ پَکو دُنیاہَس منٛز تہِ آخرت۔ دُنیٲوی تعلیٖم منٛز کیٛاہ چھُو تُہۍ؟ بہٕ حظ چھَس 12th پَران۔ 12th۔ چلو، ماشاء اللہ، شُکریہ۔ اَسہِ ییٚتہِ چھُ اَکھ لۄکُٹ پھۄلوُن گۄلاب وَنو أسۍ، ییٚمۍ تھٲڈ پوزِشن چھِ أنۍمٕژ۔ آخر کار أمۍ چھِ، یہِ وٕچھِو تُہۍ دستار بندی کِتھ کٲٹھۍ چھِ أمِس گٔمٕژ، مگر أسۍ چھِ مُبارک بٲدی أہٕنٛدِس مٲلِس ماجہِ تہِ۔ آ جناب، السلام علیکم۔ السلام علیکم۔ وعلیکم۔ کیٛاہ چھُ ژےٚ جِگرا ناو؟ محمد حارث۔ کَتہِ چھُ حارث صٲب، کَتہِ چھُ روزان؟ زورہ شوپیان۔ زورہ شوپیان۔ فادرس کیٛاہ چھُ ناو؟ امتیاز احمد ڈار۔ امتیاز احمد ڈار۔ تھٲڈ پوزِشن أنِتھ ژےٚ، خۄش چھُکھ ژٕ؟ عمامہٕ شریٖف تہِ آو گنٛڈنہٕ، یوٗتاہ خۄش کیٛازِ چھُکھ ژٕ؟ میسیج کیٛاہ چھُ لُکن؟ اَمہِ سۭتۍ لٔج مےٚ دیٖنٕچ پَے تہِ، اَمہِ سۭتۍ چھُ دُنیاہَس منٛز تہِ کامیاب روزان تہٕ ٲخرَتَس منٛز تہِ۔ الدین نصیحہ، دین خیر خواہی کا نام ہے۔ مفتاح الجنت۔ جنت کی کنجی نماز ہے۔ نماز ہے۔ چلو، یِم چھِ لۄکٕٹۍ معصوٗم، تُہۍ وٕچھِو یہِ کِتھ کٲٹھۍ چھِ یِمن سرٹِفِکیٹ مِلیمٕژ۔ باقٕے اللہ تعالیٰ تھٲیِن یِمن تہِ صحت سلامت۔ یہِ وٕچھِو تُہۍ ویجوَل منٛز، کیمرہ تھوڑا کر اَتھ پٮ۪ٹھ ژٕ فوکس۔ البتہ بہٕ چھُس اُمید تۄہہِ پٮ۪ٹھ تھاوان یہِ ویڈیو کران سٲری شوقن تہٕ لولن چھُ کرُن یہِ شیئر۔ قادری آفتاب ٹیٖم، ویجوَل منٛز وٕچھِو تُہۍ۔ البتہ خصوٗصاً یُس چلاون وٲلۍ چھِ قادری آفتاب ٹیٖم، ساوُتھ کشمیٖرٕچ پہچان، ساوُتھ کشمیٖرٕچ شان، سٹار وَنو أسۍ۔ یِم چھِ دیٖن کِس بارس منٛز سٹار، یِم چھِنہٕ کرکٹر کینٛہہ، یِم چھِنہٕ بڑے بڑے قٕسم تِم، وَنو أسۍ کھلٲڑۍ چھِنہٕ، یِم چھِنہٕ تِم سٹار کینٛہہ، یِم چھِنہٕ بالی وُڈ سٹار کینٛہہ، یِم چھِ دیٖن کِس بارس منٛز سٹار۔ بھائی، یہ آخرت میں بھی کامیاب ہے اور دنیا میں بھی۔ سلیوٹ چھِ أسۍ أمِس بٲیِس کران، یُس شامس سوشل میڈیاہس پٮ۪ٹھ لایو چھُ آسان کران، وجہ چھُ لایوُک یِہوٚے، تتھ منٛز چھِ آسان یِم لۄکٕٹۍ جُڑِتھ، یِمن دیٖن کِس بارس منٛز ہیٚچھناوان کرناوان چھِ۔ آفتاب صٲب، مُبارک بٲدی چھِ أسۍ تۄہہِ پیش کران، ستھ ستھ مُبارک۔ آز کوٚروٕ تۄہہِ دعوت، أسۍ آے یور۔ واریاہن دعوتن پٮ۪ٹھ ٲسۍ، اونتی پورہ چھُ، پُلوامہ چھُ یِوان، شوپین۔ کیٛاہ چھِ تُہٕنٛز میسیج؟ فی الحال چھِ أسۍ گۄڈٕنٮ۪تھ تُہُنٛد شُکُر گُزار۔ اللہ تعالیٰ ہَس کُن چھُ شُکُر گُزار کہِ ییٚمۍ أسۍ پروردگارن اَسہِ یہِ توفیٖق دیُت۔ بیٚیہِ بَنہِ لَچھِ بٔدۍ تہِ کَرو بہٕ دروٗد بر ذاتِ محمد عربی صلی اللہ علیہ وسلم، ییٚمِس تاجدارِ کائنات محمد عربی صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی چھِ۔ تہٕ تہٕ میسیج چھِ یِہوٚے، ییٚتہِ چھُ کشمیٖرَس منٛز وٕنکیٚن ڈرٛگٕس عام، شراب چھُ عام، نشہٕ چھُ عام، قتل غارت چھُ عام، اِنسٲنیتُک قتل چھُ، مول چھُ کورِ کران قتل، یا نیٚچوٗ چھُ ماجہِ کران قتل، یا بیٚنہِ چھُ بیٚنہِ ماران۔ وجہ چھُ یی، أسۍ چھِ دیٖن نِش دوٗر آمٕتۍ۔ یِہوٚے چھِ میٲنۍ میسیج، قادری آفتاب ٹیٖم کہِ طرفہٕ چھِ یِہوٚے میسیج کہِ پننٮ۪ن بچن دِیِو ترٛےٚ تربیت۔ میٲنۍ نبیو فرموو صلی اللہ علیہ وسلم، اکھ دِیِو محبت نبی، بیٛاکھ دِیِو اہلِ بیتُن محبت، بیٛاکھ دِیِو قرآنٕچ تعلیٖم۔ یِہوٚے چھِ سٲنۍ میسیج۔ چلو، شُکریہ اَسہِ یہِ کَتھ باتھ کرنہٕ خٲطرٕ۔ بیٚیہِ چھُ اَسہِ شمیٖم صٲب تہٕ حبیٖب صٲب یِمن مُتعلِق یِم تہِ اَسہِ شمیٖم صٲب، فی الحال أسۍ کرو بیٚیہِ تہِ مہمانن سۭتۍ کَتھ باتھ۔ آخر کار یہِ، جناب، السلام علیکم۔ وعلیکم السلام۔ مُبارک، مُبارک۔ شُپین ڈسٹرکٹس منٛز چھِ أسۍ وٕنکیٚس، بچن مِلے سۄ ایوارڈ مِلے۔ بِلکُل۔ حضرت، کیٛاہ چھِ میسیج تُہنٛز؟ نحمده ونصلي ونسلم على رسوله الكريم، أما بعد، فأعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنما يخشى الله من عباده العلماء. وقال النبي صلى الله عليه وسلم: المتعبد بلا فقه كالحمار في طاحونة. معزز و مکرم، گرامی قدر حضرات، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ یُس زن از یہِ ایگزام سپُد بچن، یُس زن قاری آفتاب ٹیٖم چھُ اَمہِ کہِ تھرٛوٗ، تہٕ أسۍ چھِ أمۍ سُنٛد شُکُر گُزار حظ، یِمو یہِ قدم تُل۔ یہِ چھِ اکھ کڑی اکھ أمِس بچس ہیٚچھنہٕ، سانہِ یِم بچی یہِ چھِ، یِمن ہیٚچھنہٕ باپتھ۔ تِکیازِ؟ اس لیے کہِ خدایہِ سُنٛد فرموٗد تہِ چھُ یِہے قرآنِ پاکس منٛز کہِ انما یخشی اللہ من عبادہ العلماء۔ اگر دُنیاہس منٛز ییٖتیٛاہ تہِ لوٗکھ بسان چھِ، تِمو ساروی منٛز چھُ اکھ انسان یا ونو عٲلِم خدایہِ سُنٛد ڈر تھاوان۔ گویا یُس یہِ بچہِ چھُ، أمِس چھِ یہِ لائن یا ونو ٹریک ہموار کرنہٕ خٲطرٕ یِوان، نسا ژٕ پکھ سا یتھ لاینہِ پٮ۪ٹھ، تاکہِ ژےٚ یی صحیح غلط، حرام و حلال کیٛاہ چھُ یہِ تمیٖز کرنُک، مطلب یہِ تمیٖز ژےٚ۔ بہرحال أسۍ چھِ یہِ کران بیٚیہِ عرض حظ، فرماوان چھِ حضرت رسول اکرم علیہ الصلوۃ والسلام فرمووُکھ، المتعبد، سُہ اکھ عبادت گُزار، بلا فقہ، ییٚمِس نہٕ مسلہٕ مسٲیِل پتہ چھِ کِہیٖنۍ۔ مےٚ کوٚر وٕنۍ تہِ عرض ہیٚرِ کنہِ یہِ۔ فرمووُکھ، سُہ اکھ عابد اکھ، ییٚمِس نہٕ مسلہٕ مسٲیِل پَیی چھِ، فرض کیٛاہ چھُ، سُنن کیٛاہ چھُ، وٲجبات کیٛاہ چھِ، مُستحب کیٛاہ چھُ، خلاف اولیٰ وغیرہ یِم چیٖز کیٛاہ چھِ، یُس اَمہِ بغٲرٕے نٮ۪ماز پران، عبادت کران چھُ، فرمووُکھ، سُہ چھُ تٔمِس کالحمار، سُہ چھُ تٔمِس کھرٕ سٕنٛدۍ پٲٹھۍ، یُس زن اوٹ پِشان چھُ، مگر پتہ چھَس نہٕ لگان بہٕ کیٛاہ چھُس کران۔ اس لیے چھُ یہِ اکھ اہم حظ کڑی اکھ یِمن بچن، یِم بچی سانہِ خٲطرٕ، أسۍ ونو ذخیرے آخرت بنن۔ تہٕ اَمِچ کڑی چھِ اکھ حظ آفتاب صٲب، یِہنٛدِس تھرٛوٗ آسہِ مطلب ایگزام گوٚو بچن، تاکہِ یِمن لوٚگ کم سے کم پھر بھی پتہ توتہِ فرض وٲجبات کیٛاہ چھِ۔ أسۍ چھِ سامعیٖن کرام یِہُنٛد شُکر گُزار۔ باقٕے تۄہہِ سارنٕے میانہِ طرفہٕ السلام علیکم ورحمۃ اللہ۔ کتھ سکوٗلس منٛز اوس یہِ؟ أسۍ حظ چھِ مکتبِ اسلامیہ سکوٗلس منٛز یُتھ اجتماع۔ أسۍ چھِ سٮ۪ٹھاہ خۄش کہِ کیٛازِ دیٖن پھٔہلہِ، یہِ ڈرٛگ مۄکلہِ، پرٛٮ۪تھ کانٛہہ مول موج پرٛزنایہِ نیٚچوِس، نیٚچوٗ پرٛزنایہِ مٲلِس۔ أسۍ چھِ اَمہِ باپتھ۔ چلو۔ مکتبیہ سکوٗلس منٛز۔ چلو، شُکریہ۔